کَرُن، ہۄ کِنہٕ ہُہ؟ پَتہٕ أمِس کِتھ کٔنۍ لَگاوو ہوٹل؟ ہوٹل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ تُہۍ ٲسِو وَنان، یہِ کیٛاہ چھُ اَتھَن مٲنٛز لَگاوان؟ اَسہِ چھُ خانٛدر۔ گَرَس منٛز چھُ خوشی ہُنٛد ماحول۔ اللہ تعالیٰ سوزِن پرٛٮ۪تھ کٲنٛسہِ گَرَس منٛز خوشی۔ آز چھِ اَسہِ مٲنٛزِ راتھ۔ وۄنۍ گژھو أسۍ مٲنٛز ہٮ۪تھ، نیرو أسۍ تھوڑا لیٹٕے پَہنَس، کیٛازِ اَسہِ چھُ گژھُن بانڈی پورہ مٲنٛز ہٮ۪تھ۔ واریاہ دوٗر چھِ بانڈی پورہ، ہندوارہ پٮ۪ٹھ بانڈی پورہ چھِ واریاہ دوٗر، تھوڑا گژھِ لیٹ، اس لیے نیرو أسۍ سُلے پَہنَس، 6، 6:30 نیرو أسۍ گَرِ۔ تَمہِ پَتہٕ وٕچھو أسۍ کیٛاہ کَرو۔ تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ بیٚیہِ اگر کانٛہہ چَنلہِ پٮ۪ٹھ نوٚو چھُ آمُت، چَنل کٔرۍزیو like, comment, share and subscribe۔ بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تامَتھ۔ آز چھُ مٲنٛزِ رٲتھ ہُنٛد ویٖڈیو، تُہۍ وٕچھِو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ صُبحَس کَرٕ بہٕ اِنشاء اللہ اَپلوڈ خانٛدرُک ویٖڈیو۔ بہٕ چھَس نہٕ زیادٕ ہاے فاے سوٗٹ لَگاوان کینٛہہ، بہٕ چھَس سِمپٕل سوٗٹ لَگاوان۔ آز لاگہٕ بہٕ وایِٹ سوٗٹ اور بیٚیہِ لَگاوٕ بہٕ یہِ جُوٮ۪لری سٲرٕے بٕلیک جُوٮ۪لری، کیٛازِ مےٚ چھُ بٕلیک واریاہ زیادٕ پَسنٛد، بیگ ویگ سورُے بٕلیک۔ تہٕ بیٚیہِ چھِ وایِٹ فِراک شِلوار۔ سُہ ہاومو تۄہہِ بہٕ لاسٹَس پٮ۪ٹھ، یہِ کوٗتاہ اَصٕل گژھِ مےٚ، اَصٕل گژھِ ہا کیٛاہ گژھِ ہا، تُہۍ وٕچھزیو تُہۍ ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ یِم چھِ مےٚ تُلنَے۔ اَدٕ کیٛاہ؟ برابر۔ وُچھ ژٕ تیٚلہِ، وَل یَپٲرۍ، وَل یَپٲرۍ مےٚ نِش، وَل تیٚلہِ یَپٲرۍ۔ بَس ہا؟ اچھا، بیوٗٹھ ہا؟ بیوٗٹھ، وَل بیوٗٹھ، اَدٕ کیٛاہ؟ یہِ بوٗٹھ ہا؟ رَس تہِ بیٚہوان، یِم ٹوکرِ ووکرِ مےٚ پرٛٲرِتھ۔ یا بیوٗٹھ۔ چھِنہٕ اَصٕل پٲٹھۍ۔ کیٛاہ کھٮ۪وان؟ اوکے۔ یہِ چھِنہٕ۔ نہیں۔ وٲتۍ أسۍ وارٕ کارٕ پَنُن گَرٕ۔ واریاہ اَصٕل مَزٕ۔ کر بنٛد۔ بہٕ نیرو۔ السلام علیکم۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ ہاں۔ اکھ، زٕ، ترٛےٚ، اَسہِ چھُ اُکنُے پَکُن۔ بسم اللہ الرحمن الرحیم۔ ہاں؟ اچھا، کھیوٚو تَتہِ؟ چاے کَپا چیوٚو؟ بیٚیہِ کھیٚیِو سِنۍ کِتھ۔ باے باے۔ بایِک تہِ دِ اُکنُے۔ سٲرٕے کھیٚیِو سٲرٕے۔ پھر یِتھ کٔنۍ، ہے۔ ہے، اُکُن ہیوٚر، پھر ژٕ یِتھ کٔنۍ۔ کر ٹھیٖک۔ بسم اللہ۔ یِمن پٔتمٮ۪ن 15 دۄہن چھُم سُہ پاپَس، دَپان چھُم، پٔتمٮ۪ن 15 دۄہن چھُم بہٕ پاپَس نِش، وۄنۍ دِمہٕ بہٕ پاپَس تَس۔ کیٛاہ؟ کورِ مسلہٕ یُتھُے۔ مگر وَن حظ رَس ترٛاوَکھ مےٚ۔ أتھۍ چھِ مےٚ وایِٹ لَگٲیِتھ۔ دۄد آمُت کیُتھ ہاے۔ ہو، کیٛاہ تۄہہِ أنِو ہُمِس نِش، بوس نِش؟ پھٔٹِو اَسہِ بوس۔ أسۍ وٲتۍ نا بابہٕ شُکرِ نِش تہٕ ژیر اوس گوٚمُت۔ ادھر رستہ بن رہا ہے۔ کھکا بابا کھکا۔ سُہ گوٚو الگ، یہِ چھُ بسم اللہ۔ بس، یہِ چھُ ییٚتی لاگُن۔ کر صبر، کر صبر۔